اتھ منٛز چھِ واریاہ مُبتلا۔ سیٖٹ ترٛاونُک ییٚلہِ انسانس حِرص یِوان چھِ، أمِس چھِنہٕ پتہٕ یِوان بوزنہٕ، بہٕ کیٛاہ کرٕ، بہٕ کیٛاہ ونہٕ، مےٚ کیٛاہ پزِ کرُن۔ اس کو بعضے اللہ بھی یہ بھول جاتا ہے، نبی کا حکم بھی بھول جاتا ہے۔ کمہِ وجہ؟ اتھ کُرسی ہٕنٛدِس کتھ منٛز، لالچہِ منٛز۔ اتھ کُرسی پٮ۪ٹھ بِہِتھ چھِ انسانس بعضے کیٛاہ گژھان، أمِس چھِنہٕ روزٲنی، خۄداے سٕنٛدۍ حُکُم نہٕ یادٕے روزان۔ یِتھَے کٔنۍ گوٚو حُبِ مال۔ کیٛاہ؟ مالُک محبت۔ جناب رسول اکرم صلی اللہ علیہ وسلم فرمو، توے فرمووُکھ، مےٚ چھَنہٕ پننہِ اُمت گُمراہ گژھنٕچ کٕہٕنۍ تہِ فِکر، لیکن ییٚلہِ میٲنِس اُمتس کیٛاہ یی؟ مالدٲری یی، میٲنۍ اُمت ہیٚکہِ گُمراہ گٔژھِتھ۔ وإنه لحب الخير لشديد۔ أفلا يعلم إذا بعثر ما في القبور وحصل ما في الصدور إن ربهم بهم يومئذ لخبير۔ صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. محترم بزرگو اور دوستو، درس قرآنُک سلسلہٕ چھُ الحمدللہ جٲری۔ برٛونٛہمِس سبقس منٛز اوس اَسہِ یِہے سورہ عادیات، اَمِکۍ کینٛہہ آیات، ییٚمیُک ترجمہٕ تہِ کوٚر اور مختصر تشریح تہِ گٔے۔ یِم آیات باقی چھِ، آز بوزو یِہُنٛد ترجمہٕ اور انشاءاللہ مختصر تشریحات۔ اوترٕ پریاو اَسہِ، إن الإنسان لربه لكنود۔ بہٕ کرٕ بیٚیہِ اَتہِ پٮ۪ٹھ ترجمہٕ۔ إن، پٔزۍ پٲٹھۍ، الإنسان، اِنسان چھُ، لربه، پننِس رۄب سُنٛد، لكنود، ناشُکرا۔ إن، پٔزۍ پٲٹھۍ، الإنسان، اِنسان چھُ، لربه، پننِس رۄب سُنٛد، لكنود، ناشُکرا۔ وإنه، تہٕ پزی، پٔزۍ پٲٹھۍ سُہ چھُ، على ذلك، اتھ پٮ۪ٹھ، لشهيد، گواہ۔ وإنه، تہٕ پٔزۍ پٲٹھۍ سُہ چھُ، على ذلك، اتھ پٮ۪ٹھ، لشهيد، گواہ۔ وإنه، تہٕ پزی، پٔزۍ پٲٹھۍ سُہ چھُ، لحب الخير، مال کِس محبتس منٛز، لحب الخير، مال کِس محبتس منٛز، لشديد، سخ مبتلا، لشديد، سخ مبتلا۔ أفلا يعلم، کیٛاہ چھُنا سُہ زانان، إذا بعثر، ییٚلہِ کڑنہٕ یی، إذا بعثر، ییٚلہِ کڑنہٕ یی، ما في القبور، یہِ کینٛژھا قبرِ منٛز چھُ۔ ما في القبور، یہِ کینٛژھا قبرن منٛز چھُ۔ وحصل، تہٕ ظٲہِر یی کرنہٕ، ما، یہِ کینٛژھا، في الصدور، سیٖنن منٛز چھُ۔ وحصل، تہٕ ظٲہِر یی کرنہٕ، ما، یہِ کینٛژھا، في الصدور، سیٖنن منٛز چھُ۔ إن، پٔزۍ پٲٹھۍ، ربهم، تِہُنٛد رۄب آسہِ، بِہِم، تِمہِ نِش، یومئذ، تِمہِ دۄہ، لخبیر، باخبر۔ اِنَّ، پٔزۍ پٲٹھۍ، ربہم، تِہُنٛد رۄب آسہِ، بِہِم، تِمہِ نِش، یومئذ، تِمہِ دۄہ، لخبیر، باخبر۔ اِنَّ الْإِنسَانَ لِرَبِّهِ لَكَنُودٌ۔ پٔزۍ پٲٹھۍ اِنسان چھُ پننِس رۄبہٕ سُنٛد سٮ۪ٹھاہ ناشُکرا۔ وَإِنَّهُ عَلَىٰ ذَٰلِكَ لَشَهِيدٌ۔ تہٕ یقیناً سُہ چھُ پانہٕ تہِ اَتھ پٮ۪ٹھ گواہ۔ تہٕ یقیناً سُہ چھُ پانہٕ تہِ اَتھ پٮ۪ٹھ گواہ۔ وَإِنَّهُ لِحُبِّ الْخَيْرِ لَشَدِيدٌ۔ تہٕ پٔزۍ پٲٹھۍ سُہ چھُ مال کِس محبتس منٛز سخ مُبتلا۔ پٔزۍ پٲٹھۍ سُہ چھُ مال کِس محبتس منٛز سخ مُبتلا۔ أَفَلَا يَعْلَمُ إِذَا بُعْثِرَ مَا فِي الْقُبُورِ۔ کیٛاہ سُہ چھُنا زانان یہِ کینٛژھا قبرن منٛز چھُ، سُہ بیٚیہِ یی کڑنہٕ نٮ۪بر؟ کیٛاہ سُہ چھُنا زانان یہِ کینٛژھا قبرن منٛز چھُ، سُہ بیٚیہِ کڑنہٕ یی نٮ۪بر، سُہ یی کڑنہٕ نٮ۪بر؟ وَحُصِّلَ مَا فِي الصُّدُورِ، تہٕ یہِ کینٛژھا سیٖنن منٛز چھُ، سُہ یی ظٲہِر کرنہٕ۔ تہٕ یہِ کینٛژھا سیٖنن منٛز چھُ، سُہ یی ظٲہِر کرنہٕ۔ إِنَّ رَبَّهُم بِهِمْ يَوْمَئِذٍ لَخَبِيرٌ۔ پٔزۍ پٲٹھۍ تِہُنٛد رۄب آسہِ تَمہِ دۄہ تِمن نِش باخبر۔ پٔزۍ پٲٹھۍ تِہُنٛد رۄب آسہِ تَمہِ دۄہ تِمن نِش باخبر۔ یہِ اوس اَمہِ سوٗرتُک ترجُمہٕ۔ اوترٕ کریاو عرض، إِنَّ الْإِنسَانَ لِرَبِّهِ لَكَنُودٌ۔ پٔزۍ پٲٹھۍ اِنسان چھُ پننِس رۄبہٕ سُنٛد سٮ۪ٹھاہ ناشُکرا۔ ہیٚرِ وَنیٛاو مےٚ اوترٕ، یُس ہیٚرِ تذکرٕ چھُ، سُہ کٕمن ہُنٛد چھُ؟ یاد چھا کینٛہہ؟ کِہیٖنۍ نہٕ۔ گُرٮ۪ن ہُنٛد چھِ حض۔ بۄن دوٚپُکھ، اِنسان چھِ کیٛاہ؟ ناشُکرا۔ بظٲہِر وَنیٛاو مےٚ کہِ اَتھ چھَنہٕ پانہٕ ؤنۍ کانٛہہ ربطہٕ باسان کینٛہہ، لیکن سُہ کوٚر مےٚ عرض کہِ یِم گُرۍ گُپن سٲنِس قبضس منٛز چھِ، یِم رب العالمیٖنن سٲنِس قبضس منٛز تھٲومٕتۍ چھِ، تِمن چھُ خۄداے سُنٛد یوٗت خوف۔ اور أسۍ بنٲیِن تِہِنٛدۍ مٲلِک بظٲہِر۔ تِم چھِ رۄبس کھۄژان، اَسہِ چھِ خۄدایَن تَمہِ کھۄتہٕ زیادٕ نعمژٕ عطا کَرِمَژ، لیکن اَمہِ باوجوٗد چھِنہٕ أسۍ خۄداے سُنٛد شُکُر ادا کران کینٛہہ، بلکہِ ییٚلہِ سٲنِس نعمتس منٛز ہیوٚر بۄن گژھان چھِ، کُنہِ ساتہٕ نعمتس منٛز کمی گژھان چھِ، یِژٕ پٲرۍ چھِ أسۍ ہر کُنہِ مجلس منٛز خۄداے سُنٛد کیٛاہ کران؟ خلاف کران۔ ہے، یتھ چیٖزس منٛز گٔیم پریشٲنی، باغس منٛز گٔے پریشٲنی، فلٲنۍ چیٖزس منٛز گٔے پریشٲنی، لیکن زٕہٕنۍ چھِنہٕ کُنہِ مجلس منٛز یِم رب العالمیٖنن اسہِ نعمژٕ عطا کرِمژ چھِ، تِمن ہُنٛد چھِنہٕ زٕہٕنۍ تہِ تذکرٕ کران۔ ییٚلہِ کہِ سورُے اسہِ خۄداینٕے عطا کوٚرمُت چھُ۔ سٲنِس جسمس منٛز یِم چیٖز، یِم اعضا، یِم تان، یِم وُسکان، یہِ سورُے کوٚر کٔمۍ عطا؟ رب العالمیٖنن۔ اس لیے پزِ انسانس بار بار کیٛاہ کرُن؟ خۄداے سُنٛد شُکُر ادا کرُن۔ اتھ آیتس تحت چھُ یہِ تہِ لیوٗکھمُت کہِ ساروِیو منٛز زیادٕ شُکُر گُزٲری چھُ انسان ہٮ۪کان نمازِ سۭتۍ کٔرِتھ۔ کَمہِ سۭتۍ؟ نمازِ سۭتۍ چھِ اللہ تعالیٰ سٕنٛز ساروِیو منٛز۔ اکھ گوٚو اَسہِ کھیوٚو چیوٚو، مثلاً أسۍ چھِ بتہٕ کھٮ۪وان، تَمہِ پتہٕ چھِ اَتھٕ پٕٹھراوان تہٕ کیٛاہ پران؟ اگر یاد روٗد، ہاں، تِژھ پٲرۍ کیٛاہ پران؟ ییٚلہِ بتہٕ شروٗع کرو، تِژھ پٲرۍ تہِ چھُ آسان دُعا پرُن۔ چھُ آسان پرُن؟ کیٛاہ آسان پرُن؟ بسم اللہ الرحمن الرحیم، بسم اللہ وعلیٰ برکت اللہ۔ لیکن اَسہِ چھُنہٕ یادٕے روزان۔ بعضے انسان گژھِ کوٗشِش کرُن کہِ انسان گژھِ یِم دُعا یاد تہِ کرُن اور تَمہِ پتہٕ گژھِ پرُن تہِ۔ اور ییٚلہِ بَتہٕ کوٚر مُکمل، تیٚلہِ تہِ چھُ آسان کیٛاہ؟ خۄداے سُنٛد شُکُر ادا کَرُن۔ کیٛاہ شُکُر؟ الحمدللہ۔ چھِ حض؟ اور یہِ چھِ أسۍ کران، اکثر لوٗکھ چھِ کران، لیکن یوٗتُے یوت چھُنہٕ شُکُر کینٛہہ۔ فرمووُکھ کہِ اطبا چھِ لیکھان، کینٛہہ فقہا لیکھان کہِ ییٚلہِ ژٕ یہِ رِزق کھٮ۪وان چھُکھ، کینٛہہ سیکنڈو پتہٕ چھِ یہِ چٲنِس پوٗرٕ بدنس منٛز واتان۔ کیٛاہ چھُ واتان؟ چٲنِس پوٗرٕ بدنس منٛز۔ اور اَمہِ پتہٕ چھُکھ ژٕ صرف کران الحمدللہ، پننِس بٕتھِس پٮ۪ٹھ اتھٕ پھیران، دپان مےٚ کوٚر سورُے کینٛہہ۔ فرماوان، سارویو منٛز بوٚڑ بار نعمت چھُو کیٛاہ؟ کہِ اگر ییٚلہِ تۄہہِ خۄدایَن یہِ چیٖز عطا کوٚرنو، اَمہِ پتہٕ اگر تُہۍ خۄدایَس برٛونٛہہ کنہِ کھڑا گٔیِو، کیٛازِ بدنس بنیٛاو اکھ طاقت اکھ، اور یہِ نعمت کٔمۍ کٔر عطا؟ یہِ کٔر رب العالمین عطا۔ اور ییٚلہِ أسۍ نمازِ منٛز کھڑا گژھان چھِ، سٲنۍ سٲری تان چھِ لگان پننہِ پننہِ کامہِ۔ چھِ حض لگان؟ اور ہورٕ چھِ طاقت، سُہ کھیوٚو چیوٚو اَسہِ، اللہ تعالیٰ ہن کوٚر طاقت عطا۔ اَمہِ پتہٕ چھِ أسۍ وۄنۍ بعضے رکوع کران، قیام کران، سجدٕ کران، تسبیح پران، اور اتھ منٛز چھِ سٲری سٲنۍ اعضا کیٛاہ گژھان؟ گویا یِم چھِ خۄداے سٕنٛدۍ کیٛاہ کران؟ شُکُر ادا کران۔ اور سارویو منٛز گۄڈٕنیُک یُس سوال قیامتس منٛز آسہِ، سُہ کتھ متعلق آسہِ؟ اول ما یحاسب العبد یوم القیامۃ الصلاۃ۔ فرمووُکھ، سارویو منٛز مومنس یُس خۄداے سٕنٛدیو حقوٗقو منٛز، خۄداے سٕنٛدیو حقو منٛز یُس سارویو منٛز گۄڈٕنیُک ییٚمہِ حقُک سوال آسہِ، سُہ کَمیُک آسہِ؟ سُہ آسہِ نمازِ متعلق۔ شیخ شیرازی رحمۃ اللہ علیہ فرماوان، روزِ محشر کہ جاں گداز بود، اولین پرسش نماز بود۔ سارویو منٛز گۄڈٕنیُک سوال کتھ متعلق آسہِ؟ سُہ آسہِ نمازِ متعلق۔ اس لیے خۄداے سٕنٛدیو شُکرو منٛز، خۄداے سٕنٛدیو نعمتو منٛز چھِ، ہُم چھِ نعمتہٕ، لیکن اتھ شُکُر کرنہٕ خٲطرٕ چھِ، اگر أسۍ یژھان چھِ أسۍ گٔژھۍ سارویو منٛز کیٛاہ شُکُر گُزار بنٕنۍ کس سٕنٛدۍ؟ رب العالمین سٕنٛز، تیٚلہِ چھِ پننٮ۪ن نمازن ہٕنٛز کیٛاہ کرٕنۍ؟ پابندی کرٕنۍ۔ حضرت عمر رضی اللہ تعالیٰ عنہ سٕنٛدِس دورِ خلافتس منٛز تِمو لیوٗکھُکھ ہر کُنہِ افسرس تہٕ حٲکمس اکھ خط۔ کیٛاہ لیوٗکھکھ؟ فرمووکھ کہِ تُہۍ ہسا روٗزِو کیٛاہ کران؟ نمازِ ہٕنٛز پابندی کران۔ تُہۍ چھِو حٲکِم، تُہۍ چھِو افسر، لیکن پننٮ۪ن نمازن ہٕنٛز کیٛاہ کٔرۍزیو؟ پابندی۔ یُس تۄہہِ منٛز نمازن ہٕنٛز پابندی کرِ، سُے کرِ بیٚین کامٮ۪ن منٛز دیانت دٲری۔ اور یُس نہٕ نمازِ ہٕنٛز پابندی، بہٕ سمجھٕ یی، یعنی حضرت عمر رضی اللہ تعالیٰ عنہ فرماوان کہِ یُس انسان، یُس افسر تۄہہِ منٛز کیٛاہ کرِ؟ نمازن ہٕنٛز پابندی کرِ، فرمووُن، بہٕ سمجھٕ سُے انسان، یِم تہِ کامہِ تس کرٕنۍ آسن، تِمن منٛز کیٛاہ کرِ؟ دیانت دٲری۔ اسہِ منٛز تہِ چھِ واریاہ افسر، ماشاء اللہ، یِم نماز پران چھِ، لیکن بعضے پتہٕ گڑبڑ تہِ کران۔ چھِ حض گژھان؟ لیکن فرموونکھ، مےٚ سمجھِ دیانت دار، سُہ انسان سمجھن بہٕ دیانت دار، یُس کیٛاہ روزِ کران؟ یُس نمازِ ہٕنٛز پابندی روزِ کران۔ یُس پابندی روزِ کران، بہٕ سمجھٕ یِم کامہِ تہِ یہِ کرِ، چاہے سۄ لۄکٕٹ کٲم چھا، چاہے بٔڑ کٲم چھا، یُس تہِ یہِ علاقس منٛز، یُس تہِ یہِ تتھ شہرس منٛز کٲم کرِ، اگر یہِ نمازِ گُزار آسہِ، بہٕ سمجھٕ أمۍ آسہِ ہر کانٛہہ کٲم کیٛاہ کٔرمٕژ؟ امانت تہٕ دیانت دٲری سان۔ اس لیے چھِ انسانس خۄداے سٕنٛدیو شُکرو منٛز اکھ کیٛاہ؟ چوٗنٛکہِ یہِ چھُ خۄداے سُنٛد حُکُم تہٕ، اور یہِ ہٮ۪کو أسۍ تیٚلہِ کٔرِتھ ییٚلہِ خۄداے سٕنٛز نعمتہٕ استعمال کرو۔ تیٚلہِ روزِ انسانس کیٛاہ؟ طاقت، تہٕ انسان چھُ ہٮ۪کان تَمہِ سۭتۍ کیٛاہ؟ اصل عبادت۔ اور ییٚلہِ کرِ، اعضو سۭتۍ چھِ سٲری کیٛاہ گژھان؟ خۄداے سُنٛد شُکر ادا گژھان۔ فرمووُکھ یِہے کہِ انسان چھُ خۄداے سُنٛد کیٛاہ؟ ناشُکرا۔ اس لیے چھُ انسانس سمجھُن، بہٕ ما چھُس تِمو منٛز۔ اور وَإِنَّهُ عَلَىٰ ذَلِكَ لَشَهِيدٌ، اور یقیناً سُہ چھُ پانہٕ اتھ پٮ۪ٹھ گواہ۔ یعنی یُس سُہ ناشُکری کران چھُ، اتھ چھِ زٕ معنی۔ امیُک مطلب چھُ زٕ، کہِ یہِ انسان چھُ پانہٕ تہِ اتھ پٮ۪ٹھ گواہ، بہٕ چھُس خۄداے سُنٛد کیٛاہ کران؟ اکھ انسان چھُ یُس پانے ونان، ہے، بہٕ چھُس خۄداے سُنٛد ناشُکر کران۔ مےٚ چھُ خۄدایَن عطا کوٚرمُت، مگر کیٛاہ چھُس کران؟ چھَنہٕ حض؟ یہِ چھِ زبانہِ سۭتۍ وَنان، کانٛہہ چھَنہٕ وَنان کینٛہہ۔ فرمووُکھ، یہِ چھُ پانہٕ تہِ گواہ، اکھ معنی۔ بیٛاکھ معنی چھِ، یُس ژےٚ ناشُکری خۄداے سٕنٛز کٔرٕتھ، اَتھ پٮ۪ٹھ چھِ رب العالمین گواہ۔ اللہ تعالیٰ سورُے کینٛہہ وٕچھان، اس لیے چھِ اِنسانَس اَصٕل پٲٹھۍ یہِ کَتھ سَمجھٕنۍ، بہٕ اگر ناشُکری کَرٕ، میون رب چھُ مےٚ وٕچھان۔ پانہٕ تہِ چھِ اِنسانَس یہِ احساس گژھان، ییٚلہِ ناشُکری کران اِنسان، یوٗت چھُ خۄدایَن عقل کٔرمٕژ اَسہِ عطا کہِ أسۍ سَمجھان، نہ، یَتَتھ کٔر مےٚ خۄداے سٕنٛز ناشُکری۔ گویا یہِ اِنسان چھِ اَتھ آیتَس پٮ۪ٹھ پانہٕ تہِ گواہ بَنان اور رب العالمین تہِ چھُ وٕچھان اور فرشتہٕ چھِس بہرحال سۭتۍ۔ اس لیے پَزِ اِنسانَس کیٛاہ کَرُن؟ خۄداے سٕنٛزن نعمتن ہُنٛد شُکُر کرُن، تاکہِ پانہٕ تہِ روزو تتھ شُکرس پٮ۪ٹھ گواہ، رب العالمین چھِ یی گواہ۔ اگر ناشُکری کرن، یہِ اِنسان کیٛاہ بنیو تیٚلہِ؟ خۄداے سُنٛد ناشُکرا، اور اتھ پٮ۪ٹھ چھِ یہِ گوٲہی پانہٕ تہِ کران۔ اور برونٛہہ کُن فرمو رب العالمینن، وَإِنَّهُ لِحُبِّ الْخَيْرِ لَشَدِيدٌ، تہٕ پٔزۍ پٲٹھۍ سُہ چھُ مال کِس محبتس منٛز سخ مبتلا۔ کُس؟ اِنسان۔ اِنسان سُنٛدُے تذکر چھُ، چون تہٕ میون تذکر چھُ۔ کیٛاہ؟ کہِ یہِ اِنسان چھُ کتھ محبتس منٛز؟ یہِ چھُ مال کِس محبتس منٛز واریاہ کیٛاہ؟ مبتلا أمِس چھُ۔ اور فرمو جناب رسول اکرم صلی اللہ علیہ وسلم، واریاہ اِنسان، یہِ چھِ اکھ پریشٲنی، اکھ مصیبت چھِ یہِ کہِ اِنسان سٕنٛدِس دِلس منٛز یی مالُک محبت، واریاہن چیٖزن ہُنٛد محبت، حُبِ جاہ، حُبِ مال، یِم چھِ واریاہ چیٖز۔ حُبِ جاہ گوٚو مرتبُک یہِ محبت، یہِ سیٖٹ گژھِ مےٚ بنٕنۍ، یہِ عہدٕ گژھِ مےٚ بنُن۔ اتھ منٛز چھِ واریاہ مبتلا۔ سیٖٹ ترٛاونُک ییٚلہِ اِنسانس حِرص یِوان چھِ، أمِس چھِنہٕ پتہٕ یِوان بوزنہٕ بہٕ کیٛاہ کرٕ، بہٕ کیٛاہ ونہٕ، مےٚ کیٛاہ پزِ کرُن۔ اس کو بعض اللہ بھی یہ بھول جاتا ہے، نبی کا حکم بھی بھول جاتا ہے۔ کمہِ وجہ؟ اتھ کُرسی ہٕنٛدِس کتھ منٛز، لالچہِ منٛز۔ اتھ کُرسی پٮ۪ٹھ بِہِتھ چھِ اِنسانس بعضے کیٛاہ گژھان، أمِس چھِنہٕ روزٲنی خۄداے سٕنٛدۍ حُکُم نہٕ یادٕے روزان۔ یِتھَے کٔنۍ گوٚو حُبِ مال۔ کیٛاہ؟ مالُک محبت۔ جناب رسول اکرم صلی اللہ علیہ وسلم فرمو توے، فرمووُکھ، مےٚ چھَنہٕ پننہِ اُمت گمراہ گژھنٕچ کٕہٕنۍ تہِ فِکر، لیکن ییٚلہِ میٲنِس اُمتس کیٛاہ یی؟ مالدٲری یی، میٲنۍ اُمت ہیٚکہِ گمراہ گٔژھِتھ۔ میٲنۍ اُمت کیٛاہ ہیٚکہِ گٔژھِتھ؟ گمراہ گٔژھِتھ۔ اس لیے اور ابو داؤد شریفس منٛز چھِ روایت، جناب رسول اکرم صلی اللہ علیہ وسلم فرماوان کہِ اکھ زمانہٕ یی تۄہہِ پٮ۪ٹھ، تۄہہِ آسنو کٲفِر بُلاوان، دعوت کران۔ پننِس دعوتس منٛز آسنو کم بُلاوان؟ کٲفِر۔ صحابہ کران عرض، یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ تِژھ پٲرۍ آسیا سٲنۍ تعداد کم، توے بُلاوٕ نہ تِم اسہِ؟ فرمووکھ، نہ، تعداد آسہِ نہٕ تٕہٕنٛز کم کینٛہہ، تُہۍ ٲسِو واریاہ زیادٕ، لیکن کیٛاہ تۄہہِ منٛز کیٛاہ آسہِ گوٚمُت؟ فیکم الوہن، تۄہہِ منٛز آسہِ وہن۔ وہنُک تشریح کیٛاہ چھِ کران؟ فرمووُکھ، وہنُک معنی گوٚو کمزوری، سستی، کٲہلی۔ وٕنکیٚنَس کیٛاہ چھُ مُسلمانَن منٛز؟ ہاں، سستی، کٲہلی۔ چھِ حض؟ ہیو نماز پر ہٮ۪کتھٕے نہٕ۔ چھِ حض؟ روڈَس پٮ۪ٹھ بیٚیہِ گھنٹَن 2 گھنٹَن، دربارَس بیٚہمو 5 گھنٹَن، لیکن نماز پرنَس چھَنہٕ فرصتہ کِہیٖنۍ۔ سستی کران، صُبحٲے وۄتھنَس منٛز سستی کران، قرآن پرنَس منٛز سستی کران، سنت رسول اللہ صلی اللہ علیہ وسلم اپناونس منٛز سستی کران۔ فرمووُکھ، امیُک معنی کیٛاہ چھِ؟ فرمووُکھ، تۄہہِ یِیو کیٛاہ؟ سستی، کٲہلی آسیو۔ نمبر 2 کیٛاہ آسہِ؟ فرمووُکھ، حب الدنیا و کراہیت الموت۔ حب الدنیا و کراہیت الموت، کہِ دُنیاہُک محبت اور موتس ٲسِو تُہۍ کیٛاہ کھۄژان۔ ییٚلہِ اِنسانَس یہِ چیٖز، اَتھٕے چھِ وَنان وہن، ییٚلہِ یِمَن دۄن بٮ۪مارٮ۪ن منٛز اَکھ اِنسان کیٛاہ گژھِ؟ مُبتلا گژھِ، اور کٲفِر کَرَن کوٗشِش، یِم گژھن اَسہِ کُن یِنۍ۔ یِم لوگنو تۄہہِ دعوت دِنۍ۔ یہِ دعوت ہیٚکہِ ہُہ دعوت تہٕ مُراد ٲسِتھ، اور یہِ دعوت ہیٚکہِ کیٛاہ؟ اللہ تعالیٰ بچٲیِن، یِم یژھن اَسہِ دیٖن نِش کیٛاہ کَرٕنۍ؟ دوٗر کَرٕنۍ، نمازو نِش دوٗر کَرٕنۍ، شُکرٕ نِش دوٗر کَرٕنۍ، خۄدایَس ماننہٕ نِش دوٗر کَرٕنۍ۔ فرمووُکھ، ییٚلہِ مُسلمانَن، اور اکثر چھُ وٕنکیٚنَس اَسہِ کیٛاہ؟ حب الدنیا، دُنیاہُک محبت آمُت، موتس کھۄژان، ہے خدا گژھٮ۪م زندگی دِنۍ۔ اللہ تعالیٰ دِیِن ساروین زندگی، لیکن موتس چھُنہٕ کھۄژُن کینٛہہ۔ سُہ ییٚلہِ یِوان چھُ بیٚیہِ، تِژھ پٲٹھۍ ہیٚکہِ نہٕ انسان کِہیٖنۍ کٔرِتھ۔ یِژھ پٲٹھۍ تَمیُک ٹایم آسہِ، چاہے انسان کوٗتاہ تہِ بظٲہِر محفوٗظ آسہِ، لیکن تَتھ چھُ پَنُن ٹایم مُقرر۔ جناب رسول اکرم صلی اللہ علیہ وسلم فرمووُکھ کیٛاہ؟ حب الدنیا و کراہیت الموت، کہِ ییٚلہِ ہسا تُہۍ دُنیاہُک کیٛاہ محبت اور موتس روٗزِو کھۄژان، اور فرمووُکھ ییٚلہِ یِم زٕ بٮ۪مارِ، تیٚلہِ کیٛاہ دِنو تۄہہِ؟ تۄہہِ دِنو غٲر، کٲفِر دِنو تۄہہِ پانس کُن دعوت، تِم لمنو تۄہہِ پانس کُن۔ اس لیے چھُ انسانس خیال تھاوُن۔ انسانس کیٛاہ چھُ تھاوُن خیال؟ مےٚ ما اَمہِ مالُک محبت، مےٚ ما دُنیاہُک محبت، بہٕ ما زیادٕ اُکنُے، مےٚ ما رۄب ترٛوومُت، بہٕ لوٚگمُت کتھ؟ مالدٲری کُن۔ مال چھَنہٕ، اَمہِ برونٛہہ چھُ مےٚ درسس منٛز عرض کوٚرمُت، مال چھَنہٕ بذاتِ خود کانٛہہ غلط چیٖز کینٛہہ۔ اگر مال غلط آسہِ ہے، تیٚلہِ کتہِ آسہِ ہے حجُک حُکُم؟ تیٚلہِ کتہِ آسہِ ہے زکوٰتُک حُکُم؟ لیکن انسان ییٚلہِ مال خدا ترٛٲیِتھ، نماز ترٛٲیِتھ، رسول اللہ صلی اللہ علیہ وسلم سُنٛد طریٖقہٕ ترٛٲیِتھ کتھ کُن لگہِ، اتھ مالُک محبت یِیَس، تیٚلہِ چھُ یہِ انسان کیٛاہ گژھان؟ برباد گژھان۔ اس لیے پزِ انسانس کیٛاہ کرُن؟ امیُک خیال تھاوُن۔ میٲنِس، یہِ چھُ بار بار آسان وٕچھُن، بار بار آسان سونٛچُن، مےٚ ما آو دِلس منٛز کَمیُک محبت؟ مالُک محبت۔ مےٚ ما آو دِلس منٛز یِمن چیٖزن ہُنٛد محبت؟ یہِ سنبھالُن چھُ، زینُن چھُ، مٔزوٗرۍ چھِ کرٕنۍ، کاروبار چھُ کرُن، اَمیُک مطلب چھُ انسان بیٚیہِ نہ، لیکن محبت یُن چھُ الگ چیٖز۔ محبت ییٚلہِ آو کُنہِ چیٖزُک، أمِس چھُ بیٛاکھ چیٖز مٔشِتھ گژھان، میٛٲنۍ حالت ما گٔے سۄ، میٛٲنۍ کیفیت ما گٔے سۄ، بہٕ ما گوٚوُس پنٛنِس رۄبَس نِش دوٗر، مےٚ ما چھِ یہِ حالت۔ یِہے فرمو قرآنِ پاکَن کہِ پٔزۍ پٲٹھۍ چھِ أمِس اِنسانَس کَمیُک، یہِ چھِ محبت، دُنیا کِس محبتَس، مال کِس محبتَس منٛز واریاہ سخت گوٚمُت۔ أمِس چھَنہٕ باقی بوزنَے یِوان۔ یہِ چھُ باسان کہِ أمِس اِنسانَس شاید کَتہِ روزُن، لیکن سُہ دۄہ چھُ یِنہٕ وول۔ فرمووُکھ، افلا یعلم اذا بعثر ما فی القبور، کیٛاہ سُہ چھُنہ زانان یہِ کینٛژھا قبرن منٛز چھُ، سُہ تہٕ بیٚیہِ کڑنہٕ، سُہ تہِ یی کڑنہٕ نٮ۪بر، اور یہِ کینٛژھا تٔمۍ سٕنٛدِس دِلس منٛز آسہِ، سُہ تہِ یی کڑنہٕ نٮ۪بر۔ رب العالمین چھُ ہر کانٛہہ چیٖز زانان، چٲنِس تہٕ میٲنِس دِلس منٛز کیٛاہ چھُ اور اَسہِ کِژھ قبر آسہِ۔ اگر رٕتۍ عمل کٔرۍ، خداے سُنٛد شُکُر ادا کوٚر، خداے سٕنٛدٮ۪ن حُکمن پٮ۪ٹھ زندگی گُزٲر، اللہ تعالیٰ زانان تیٚلہِ کیٛاہ حال آسہِ اَسہِ۔ اور اگر خدا نخواستہ سٲنِس دِلس منٛز اَمی مالُک محبت آو، دُنیاہُک محبت آو، یہِ حظ یہِ عہدن ہُنٛد محبت آو، خداے سُنٛد محبت روٗد نہٕ کینٛہہ۔ مالُک یہِ حظ یہِ محبت آو، نمازن ہُنٛد محبت روٗد نہٕ کینٛہہ، خداے سٕنٛزن نعمتن ہُنٛد محبت روٗد نہٕ کینٛہہ۔ اِنسان چھِ تیٚلہِ کیٛاہ؟ أمِسے اِنسانس ووٚنُکھ، یہِ چھِ ناشُکر۔ أمِسے اِنسانس آو وننہٕ، وحصل ما فی الصدور، تہٕ یہِ کینٛژھا سیٖنن منٛز چھُ، سُہ تہِ یی ظٲہِر کرنہٕ۔ دِلس منٛز چھُنہٕ تھوٚومُت، آز چھُنہٕ سانٮ۪ن دِلن ہُنٛد حال کٕہٕنۍ زانان۔ چھِ حظ؟ لیکن رب العالمین سٕنٛز ذات چھِ سُہ، انہ علیم بذات الصدور۔ سانٮ۪ن دِلن منٛز یہِ اَسہِ چھُپٲیِتھ تھوٚومُت چھُ، رب العالمین چھُ سُہ تہِ زانان۔ اللہ تعالیٰ کرِ تَتھ ظٲہِر۔ فی الحال چھِ خدایَن ڈیٖل دِژمٕژ، لیکن سٲنِس دِلس منٛز چھا خداے سُنٛد محبت کِنہٕ مالُک محبت؟ وٕنکیٚنَس ہٮ۪کو نہٕ أسۍ کٲنٛسہِ پٮ۪ٹھ یہِ ؤنِتھ کِہیٖنۍ، لیکن رب العالمین یہِ سانٮ۪ن دِلن منٛز چھُپِتھ چھِ، رب العالمین سُہ زانان، فرماوان، سُہ یی کر، یہِ تہٕ یہِ کینٛژھا سیٖنن منٛز چھُ، سُہ یی ظٲہِر کر۔ کر؟ قبرن منٛز یی سورُے کینٛہہ، ییٚلہِ یِم دُنیا نیرو، سورُے یی ظٲہِر کرنہٕ۔ کیٛاہ اوسُکھ کران دُنیاہَس منٛز؟ تِگڑم اوسکھا چلاوان؟ دھوکہٕ بٲزی اوسُکھ کران؟ ژےٚ اوسُکھ دَپان، مےٚ چھَنہٕ کٕہٕنۍ پرٛژھن وول، مےٚ چھَنہٕ کٕہٕنۍ وَنن وول۔ لیکن آز چھُس رب العالمین، اوٚتامَتھ ٲس ڈیٖل، اگر اَمہِ برٛونٛہہ برٛونٛہہ ژےٚ تہٕ مےٚ خداے سُنٛد شُکُر ادا کوٚر تہٕ بچو، اگر کوٚر نہٕ کینٛہہ، سورُے کینٛہہ گژھِ ظٲہِر۔ سورُے کرِ اللہ تعالیٰ ظٲہِر۔ تَمہِ برٛونٛہہ برٛونٛہہ پزِ اِنسانس کیٛاہ؟ خدایس کُن رجوع کرُن۔ خداے سٕنٛزن نعمتن ہُنٛد کیٛاہ کرُن؟ ان ربہم بہم یومئذ لخبیر۔ پٔزۍ پٲٹھۍ تِہُنٛد رب آسہِ تَمہِ دۄہ تِمن نِش باخبر۔ کٕمن نِش؟ اِنسانن نِش۔ سُہ چھُ وٕنکیٚنس تہِ باخبر۔ سُہ چھُ ہر کانٛہہ عمل سٲنۍ زانان۔ سُہ چھُ سورُے کینٛہہ یہِ أسۍ کران چھِ، رب العالمیٖنَس چھُ سورُے پتہ۔ لیکن تَمہِ دۄہ، کَمہِ دۄہ؟ ٲخرتٕکۍ دۄہ، ییٚمہِ دۄہ أسۍ قبرن منٛز آسو، یِژ پٲرۍ نہٕ کٕہٕنۍ آسہِ، تِژ پٲرۍ کرِ رب العالمیٖن سورُے کینٛہہ ظٲہِر، اور اللہ تعالیٰ چھُ یہِ سورُے زانان، بلکہِ یہِ آسہِ ریکارڈ تہِ گوٚمُت۔ قرآنِ پاکس منٛز چھِ بیٚکِس جایہِ آیت، اللہ تعالیٰ فرماوان، "ما یلفظ من قول الا لدیہ رقیب عتید۔" اللہ تعالیٰ فرماوان، یہِ کینٛژھا تُہۍ زبانہِ کڑان چھِو، یہِ سورُے کیٛاہ چھُ، اتھ چھُ نگران لٔگِتھ، تِم چھِ یہِ محفوٗظ کران۔ اَسہِ کوٚر شُکُر، یہِ تہِ چھِ لیکھِتھ، اَسہِ کٔر ناشُکری، یہِ تہِ چھِ لیکھِتھ، اَسہِ اوٚن محبت دِلس منٛز مالُک، عزتُک، واریاہن چیٖزن ہُنٛد، اور یہِ سورُے چھِ درٕج کٔرِتھ۔ خۄدایس چھَنہٕ وننٕچ ضروٗرت، اللہ تعالیٰ چھُ پانہٕ زانان۔ اللہ تعالیٰ ہس ٲس نہٕ فرشتن ہٕنٛز تہِ ضروٗرت کینٛہہ تِم لیکھن، رب العالمیٖن سورُے زانان چھِ، لیکن اللہ تعالیٰ وٕچھان بندٕ میون کیٛاہ کران، اور ڈیٖل دِتھ فرمووُکھ، اللہ تعالیٰ چھُ تُہنٛدٮ۪ن تمام چیٖزن نِش کیٛاہ؟ باخبر، تُہنٛزن عملن نِش باخبر۔ تُہۍ یہِ دُنیاہس منٛز کٔرِو، رب العالمیٖن چھُ سورُے زانان۔ یہِ نہٕ اِنسان غٲفِل گژھِ، دَپہِ، مےٚ چھَنہٕ کٕہٕنۍ وٕچھن وول، مےٚ چھَنہٕ کٕہٕنۍ پرٛژھن وول، بہٕ شُکُر کرا یا ناشُکری کرا؟ بہٕ یِتھ کٔنۍ زندگی گُزار، مےٚ چھِ پنٕنۍ زندگی یقیناً، لیکن رب العالمیٖن چھِ ژےٚ نظر تھٲوِتھ وٕچھان، میون بندٕ کیٛاہ چھُ کران۔ اس لیے چھُ بہتر تہٕ افضل سُے اِنسان یُس خۄداے سُنٛد کیٛاہ بنہِ؟ شُکُر گُزار بنہِ، یُس تٔمۍ سٕنٛدٮ۪ن حُکمن پٮ۪ٹھ زندگی گُزارِ۔ اللہ تعالیٰ دِیِن اَسہِ تہٕ تِہنٛدٮ۪ن حُکمن پٮ۪ٹھ زندگی گُزارنُک توفیٖق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ شۄنٛگنہٕ پتہٕ ییٚلہِ اِنسان نِندرِ وۄتھان چھِ، تِمَے سُنت چھِ چلان۔ اوترٕ کریاو یہِ عرض کہِ ییٚلہِ اِنسان بیت الخلاہَس منٛز دٲخل گژھِ، کِتھ کٔنۍ چھُ آسان گژھُن، کِتھ کٔنۍ چھُ آسان بِہُن تہٕ کیٛاہ دُعا چھُ آسان پَرُن۔ یہِ آو اوترٕ عرض کرنہٕ۔ اور ییٚلہِ اِنسان بیت الخلا اژنُک اِرادٕ کرِ، تِژھ پٲرۍ کیٛاہ دُعا پَرُن؟ یاد چھا؟ یاد آسہِ اِنشاءاللہ۔ اور ییٚلہِ واپس نیرو تہٕ تِژھ پٲرۍ کیٛاہ دُعا پَرُن؟ یہِ آو اوترٕ کہِ ییٚلہِ اِنسان بیت الخلا منٛز واپس نیرِ اور دٔچھُن کھۄر کَڑِ نٮ۪بر تہٕ تَمہِ پتہٕ پَرِ دُعا، غفرانک الحمد للہ الذی اذہب عنی الاذی و عافانی، عنی الاذی و عافانی۔ اور أزیُک یُس سُنت چھِ فرماوان کہِ ییٚلہِ اکھ اِنسان بیت الخلا گژھُن آسہِ، اگر ہسا تس کانٛہہ وٲج لٲگِتھ آسہِ یا یتھ پٮ۪ٹھ قرآن لیکھِتھ چھِ یا کانٛہہ تیُتھ یہِ حظ یہِ واجہِ پٮ۪ٹھ کانٛہہ آیات لیکھِتھ چھِ یا جناب رسول اکرم صلی اللہ علیہ وسلم سُنٛد ناو چھُ لیکھِتھ، فرماوان أمِس اِنسانس پزِ یہِ کیٛاہ کرٕنۍ؟ یہِ پزٮ۪س نٮ۪برٕے تھاوٕنۍ۔ وٲج چھِ بعضے آسان، تَتھ چھِ ظٲہِر آسان پٮ۪ٹھ کیٛاہ کٔرِتھ، لیکھِتھ۔ مثال، آیت چھِ لیکھان یا محمد رسول اللہ صلی اللہ علیہ وسلم ناو چھِ لیکھان یا کٲنٛسہِ صحابی سُنٛد ناو اگر آسہِ، فرمووُکھ، یہِ گژھِ اِنسان بہتر تہٕ افضل کیٛاہ چھِ کہِ یہِ پزِ اِنسانس کیٛاہ کرُن، نٮ۪برٕے تھاوُن، چوٗنٛکہِ یہِ چھِ ظٲہِر۔ پتہٕ گژھِ تُہنٛدٮ۪ن دِماغن منٛز یہِ اِشکال کہِ تٲویٖز حظ چھِ بعضے آسان لٲگِتھ، سُہ لٲگِتھ ہٮ۪کوا أسۍ کوٚت أژِتھ بیت الخلاہس؟ تَتھ چھِ اکثر سٲنۍ یِم بُزرگ چھِ، تِم چھِ لیکھان، اَتھ اگر موم جام کٔرِتھ آسہِ، پٮ۪ٹھ دٔج ؤلِتھ آسہِ، تیٚلہِ ہٮ۪کو، کیٛازِ وۄنۍ روٗد نہٕ سُہ ظٲہِر۔ یَتَتھ یُس مسلہٕ چھِ، یہِ کیٛاہ چھِ؟ یہِ چھُ چوٗنٛکہِ ظٲہِر آسان، اس لیے ییٚلہِ اِنسان بیت الخلاہس منٛز اَژِ، اگر یُتھ کانٛہہ چیٖز آسہِ لٲگِتھ، اگر کانٛہہ تہِ چیٖز آسہِ لٲگِتھ، تہٕ ییٚتہِ چھِ لیکھِتھ یہِ تہِ، تعویذ جس کو موم جام کر لیا گیا ہو یا کپڑے میں سی لیا گیا ہو، اس کو پہن کر جانا جائز ہے۔ اس کو پہن کر جانا، مگر تَتھ خٲطرٕ چھِ شرط کیٛاہ؟ سُہ گژھِ موم جامس منٛز آسُن، پٮ۪ٹھٕ تتھ پلو ؤلِتھ یا کپرٕ ؤلِتھ، پتہٕ کیٛاہ سُوِتھ اگر آسہِ، سُہ ہٮ۪کو سُہ ہٮ۪تھ لٲگِتھ، سُہ ہٮ۪کو گٔژھِتھ۔ لیکن اگر ظٲہِر آیت آسہِ، سُہ لٲگِتھ گژھِ نہٕ انسان بیت الخلاہس منٛز اژُن کینٛہہ۔ یِتھَے کٔنۍ چھُ اکھ سُنت یہِ تہِ بیان آمُت کرنہٕ، ییٚلہِ ہسا أسۍ رفع حاجت خٲطرٕ یعنی بیت الخلاہس منٛز گژھو، قبلس کُن گژھِ نہٕ انسان بُتھ کرُن کینٛہہ۔ توے ییٚلہِ بیت الخلا آسہِ بناوُن گرس منٛز، یہِ گژھِ اصل پٲٹھۍ خیال تھاوُن، ییٚلہِ أسۍ بیٚہمو، سون بُتھ گژھِ نہٕ کوکُن گژھُن، قبلس کُن کینٛہہ۔ قبلُک احترام چھُ کرُن ضروٗری، نہ گژھِ بُتھ گژھُن تہٕ نہ گژھِ تھرٕ گژھٕنۍ۔ دۄنوَے چیٖز چھِ تھاوٕنۍ مدِ نظر کہِ یِژ پٲرۍ أسۍ بیت الخلاہس منٛز اژو، سون نہ گژھِ اوکُن بُتھ گژھُن تہٕ نہ گژھِ تھرٕ گژھٕنۍ۔ اور یہِ چھُ خیال کر تھاوُن، یِژ پٲرۍ أسۍ نوٚو مکان بناوو، نوٚو بیت الخلا بناوو، تِژ پٲرۍ تھاوو أسۍ یِمن چیٖزن ہُنٛد کیٛاہ خیال، اوکُن گژھِ نہٕ مےٚ نہٕ یِم چیٖز گژھٕنۍ کینٛہہ۔ اور ییٚلہِ اِنسان بیت الخلاہس منٛز پنٕنۍ حاجت پوٗرٕ کرنہٕ خٲطرٕ گژھان چھِ، ییٚلہِ ضروٗرت پیٚیہِ، ییٚلہِ کانٛہہ ضروٗرت پیٚیہِ کتھ کرنٕچ، تیٚلہِ گژھِ اِنسان کرُن، ورنہ گژھِ نہٕ اِنسان نہٕ بیت الخلاہس منٛز کتھ کرُن، نہٕ وضوٗ کران کانٛہہ۔ وضوٗ کران کران کتھ کرٕنۍ کیٛاہ چھِ؟ اَمہِ سۭتۍ چھِ وضوٗ مکروٗہ گژھان۔ أسۍ چھِ بعضے بیٚہوان غسل خانس منٛز، بعضے بیٖٹھۍ أکیٛاہ یَتَن نیٚبرٕ کِنۍ، اَتہِ چھِ وضوٗ تہِ کران، کتھ تہِ کران۔ چھِ حض کران؟ یی چھِ باتھ روٗمن ہُنٛد حال۔ کُنہِ ساتہٕ آے بیٖٹھۍ، نیٚبرٕ کنہِ چھِ کانٛہہ، یورٕ چھِ کتھ کران، ہورٕ چھُ بیت الخلاہس منٛز۔ بوقتِ ضروٗرت، ییٚلہِ تِژھ کانٛہہ مجبوٗری پیٚیہِ، تیٚلہِ گژھِ اِنسان کرُن، ورنہ کیٛاہ چھُ اِنسانس کرُن؟ کتھ کرنہٕ نِش، بُتھ چھلان چھلان یا پیشاب کران کران گژھِ نہٕ اِنسان کتھ کرُن کینٛہہ، بلکہِ آز کل چھِ موبایل سۭتۍ آسان پتہٕ تِم تہِ استعمال، یِمن نِش گژھِ پرہیز کرُن۔ اِنسان ییٚلہِ صرف قضایہِ حاجتہٕ خٲطرٕ، باقی نہٕ کُنہِ خٲطرٕ، اور ییٚلہِ قضایہِ حاجت مکمل کرِ، واپس نیرِ، تَمہِ پتہٕ اگر کانٛہہ سۭتۍ تِژھ پٲرۍ ہٮ۪کو کتھ کٔرِتھ۔ اللہ تعالیٰ دِیِن یِمن کتھن پٮ۪ٹھ عمل کرنُک توفیق۔ اللہم۔